السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز سون موضوع یُس چھُ، یہِ چھُ کھٮ۪ن چٮ۪ن، سون کھٮ۪ن چٮ۪ن، یعنی یہِ کینٛژھا تہِ أسۍ کھٮ۪وان چھِ، تَتھ چھِ وَنان کھٮ۪ن چٮ۪ن۔ گۄڈٕ چھِ اَمِکۍ لفظ معنی: صحت، صحت گوٚو ہیٚلتھ، طاقت گوٚو پاور، خُراک گوٚو کھیوٚن چیوٚن، مقدار گٔے کوانٹِٹی، کٲم گٔے کٲم، یُس أسۍ کٲم کران چھِ، کانٛہہ تہِ کٲم۔ سارنٕے زُو زٲژَن ہِنٛدِ باپتھ چھُ کھٮ۪ن چٮ۪ن ضروٗری۔ یعنی یِم تہِ لِوِنٛگ تھِنٛگٕس چھِ، چاہے سُہ کُلۍ کُج چھِ، چاہے سُہ ٲبی جانوَر چھِ، خۄشکی جانوَر چھِ، یا جنٛگلی جانوَر چھِ، کانٛہہ تہِ جانوَر چھِ، تٔمۍ سٕنٛدِ باپتھ چھُ کھیوٚن چیوٚن ضروٗری۔ کھٮ۪ن چھُ سٲنِس جسمَس منٛز طاقت پٲدٕ کران۔ کیٛاہ چھُ کران؟ طاقت پٲدٕ۔ یعنی ییٚلہِ أسۍ کھٮ۪وان چٮ۪وان چھِ، تیٚلے چھِ طاقت گژھان پٲدٕ تہٕ أسۍ چھِ کٲم کار ہٮ۪کان کٔرِتھ۔ أسۍ چھِ کٲم کران، کرنہٕ باپتھ چھُ طاقت ضروٗری۔ یعنی کہِ کانٛہہ تہِ کٲم کرنہٕ خٲطرٕ کیٛاہ چھُ؟ طاقت ضروٗری۔ اگر کانٛہہ کمزور اِنسان آسہِ، سُہ ہیٚکہِ نہٕ کٲم کٔرِتھ کینٛہہ۔ کانٛہہ تہِ جانوَر کمزور آسہِ، سُہ ہیٚکہِ نہٕ تَمہِ آیہِ کٲم کٔرِتھ کِہیٖنۍ، یعنی پٔکِتھ ژٔکِتھ ہیٚکہِ نہٕ یہِ کِہیٖنۍ۔ اَسہِ پَزِ صاف غذا کھیوٚن، یعنی کہِ کھٮ۪ن چٮ۪ن خٲطرٕ کیٛاہ چھُ؟ کھٮ۪ن چٮ۪ن خٲطرٕ چھُ لٲزمی کیٛاہ؟ صاف کھیوٚن چیوٚن، صاف غذا کھیوٚن، صاف کھٮ۪ن کھیوٚن۔ صاف غذا کھٮ۪نہٕ سۭتۍ چھُ سون صحت ٹھیٖک روزان۔ کیٛاہ چھُ روزان؟ سون صحت ٹھیٖک روزان۔ یعنی کہِ صاف کھیوٚن چیوٚن چھُ۔ اگر أسۍ ناصاف غذا کھٮ۪مو، أسۍ ہٮ۪کو بٮ۪مار گٔژھِتھ تہٕ بٮ۪مار اِنسان چھُنہٕ کٲم ہٮ۪کان کٔرِتھ۔ یعنی کہِ اگر أسۍ غذا کیٛاہ کھٮ۪مو نہٕ کینٛہہ، صاف غذا کھٮ۪مو نہٕ کِہیٖنۍ، أسۍ کیٛاہ ہٮ۪کو؟ بٮ۪مار گٔژھِتھ۔ اور بٮ۪مار اِنسان یُس چھُ، یہِ چھُنہٕ کٲم کار ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ کھٮ۪نَس منٛز پَزِ اَسہِ سبزِیَن ہُنٛد استعمال زیادٕ کَرُن۔ یعنی سبزی یِم چھِ، سبٕز سبزی، یِم تہِ سبزی منٛز چیٖز یِوان چھِ، یِم پَزِ اَسہِ استعمال کَرٕنۍ۔ بیٚیہِ سبزِیَن سۭتۍ سۭتۍ پَزِ اَسہِ مٮ۪وٕ تہِ استعمال، وٲفِر مقدارَس منٛز، زیادٕ مقدارَس منٛز استعمال کَرُن۔ ژوٚٹ، سبزی تہٕ دال چھِ کُلیو نِش حٲصِل سَپدان۔ کَتہِ پٮ۪ٹھ چھِ گژھان؟ کُلیو نِش حٲصِل سَپدان۔ ٹھوٗل، دۄد، گاڈٕ تہٕ ماز چھُ خُراکَس منٛز شٲمِل۔ مٮ۪وٕ چھُ سانہِ خٲطرٕ واریاہ ضروٗری۔ کیٛاہ چھُ؟ مٮ۪وٕ تہِ چھِ سانہِ خٲطرٕ واریاہ ضروٗری۔ یعنی یِم تہِ مٮ۪وٕ چھِ، یِم تہِ فرٛوٗٹٕس چھِ، تِم تہِ چھِ سانہِ خٲطرٕ ضروٗری۔ کھٮ۪تھ کھے گژھِ نہٕ کَرُن، کھٮ۪تھ کھے گژھِ نہٕ کَرُن، یعنی کہِ زیادٕ گژھِ نہٕ کھیوٚن۔ کھٮ۪تھ کھے گوٚو کھیوٚن تہٕ کھیوٚن، یعنی زیادٕ مقدار حساب گژھِ نہٕ کھیوٚن کینٛہہ۔ کھٮ۪ن گژھِ وارٕ پٲٹھۍ ژاپُن۔ کیٛاہ گژھِ؟ کھٮ۪ن گژھِ وارٕ پٲٹھۍ ژاپُن۔ ترٛیش گژھِ مُنٲسِب مقدارَس منٛز چیٚنۍ۔ یعنی ییٖژاہ ترٛیش ضروٗری چیٚنۍ چھِ، یِژٕے ترٛیش گژھِ چیٚنۍ۔ اَمہِ علاوٕ گژھِ نہٕ چیوٚن کِہیٖنۍ۔ یعنی یوٗتاہ ضروٗری کھیوٚن چھُ، یوٗتاہ منٛگہِ، نفس یوٗتاہ منٛگہِ، تیُتُے چھُ کھیوٚن۔ کھٮ۪نہٕ برٛونٛہہ گژھن اَتھٕ چھَلٕنۍ۔ یعنی تہِ کھٮ۪نہٕ برٛونٛہہ کیٛاہ گژھن؟ اَتھٕ وارٕ پٲٹھۍ، صاف پٲٹھۍ چھَلٕنۍ۔ یعنی یِم تہِ کھٮ۪ن چٮ۪نٕکۍ آداب چھِ، تِمَن ہُنٛد گژھِ پوٗرٕ پالَن کَرُن۔ ییٚتَس چھُ کھٮ۪تھ کھے گژھِ نہٕ کَرُن۔ کھٮ۪تھ کھے مطلب، دَپان گوٚبرو، ترٛیٚیو چیٖزو سۭتۍ چھِ اِنسان بٮ۪مار گژھان، ترٛیٚیو چیٖزو سۭتۍ۔ یِم چھِ ضروٗری یاد تھاوٕنۍ۔ اَکھ گوٚو زیادہ کھانا، یعنی زیادٕ کھیوٚن، دیر سے سونا، ژیٖرۍ شۄنٛگنہٕ سۭتۍ، دیر سے جاگنا، یعنی صُبحٲے ژیٖرۍ وۄتھنہٕ سۭتۍ۔ یعنی دیر سے سونا، دیر سے جاگنا اور زیادہ کھانا، یِمو ترٛیٚیو چیٖزو سۭتۍ چھِ اِنسان بٮ۪مار گژھان۔ اِنسان سٕنٛدِس صحتَس پٮ۪ٹھ چھِ بُرٕ اثرات پٮ۪وان، مُضِر اثرات پٮ۪وان۔ لہذا چھُ یِمَن چیٖزَن ہُنٛد پالَن ضروٗری کَرُن۔ کھٮ۪ن چٮ۪نَس منٛز یِم تہِ آداب آسَن، کھٮ۪ن چٮ۪نَس منٛز یِم تہِ ضروٗری چیٖز آسَن، تِم چھِ کھیٚنۍ۔ یِم تہِ بیٚیہِ نہٕ تِم چیٖز کھیٚنۍ کِہیٖنۍ، تِم چیٖز ایٚوایِڈ کَرٕنۍ۔ یعنی مثلاً جنٛک فوڈٕس۔ یعنی آز چھِ زیادٕ پَہنَس کیٛاہ چھِ آز زیادٕ پَہنَس کھٮ۪وان؟ دُکانَن ہٕنٛدۍ چیٖز، دُکانو پٮ۪ٹھ چیٖز یِوان، جنٛک فوڈٕس یِوان، اورَے آسان مین میڈ چیٖز آسان۔ نہ، تِم گژھن کیٛاہ کَرٕنۍ کٲم؟ تِم گژھن ایٚوایِڈ کَرٕنۍ۔ تِم گژھن نہٕ زیادٕ ورتاوَس منٛز، استعمالَس منٛز اَنٕنۍ کینٛہہ، بلکہِ گَرَن منٛز یِم تہِ دال، سبزی، فرٛوٗٹٕس وغیرہ یِم نیران چھِ، تِہُنٛدُے گژھِ استعمال کَرُن۔ فرٛوٗٹ ہٮ۪کو أسۍ بازر تہِ أنِتھ، فرٛوٗٹٕس چھِنہٕ کانٛہہ مسلہٕ کِہیٖنۍ، لیکِن یِم تہِ جنٛک فوڈٕس چھِ، یِم چھِ ایٚوایِڈ، بالکل ایٚوایِڈ کَرُن، خاص کر لۄکٹٮ۪ن بَچَن۔ لۄکٹٮ۪ن بَچَن چھُ ضروٗری کُنہِ تہِ حالتَس منٛز یِم چھِ جنٛک فوڈ کَرٕنۍ کیٛاہ، ایٚوایِڈ کَرٕنۍ، تاکہِ تِم کیٛاہ روزَن صحت، تِہُنٛد صحت روزِ ٹھیٖک۔ آز چھِ یِمو جنٛک فوڈو سۭتۍ کیٛاہ چھِ گژھان کٲم؟ جنٛک فوڈو سۭتۍ چھِ واریاہ بٮ۪مارِ، واریاہ بٮ۪مارِ کیٛاہ گژھان کٲم؟ واریاہ بٮ۪مارِ نَوان، واریاہ بٮ۪مارِ نَوان یِمو جنٛک فوڈو سۭتۍ۔ لہذا چھِ جنٛک فوڈ ضروٗری کیٛاہ کَرٕنۍ؟ ایٚوایِڈ کَرٕنۍ۔ تُہۍ تہِ کٔرِو اِنشاء اللہ اَتھ پٮ۪ٹھ ضروٗری کیٛاہ کٔرِو تُہۍ، اَتھ پٮ۪ٹھ عمل کٔرِو تُہۍ۔ تُہۍ تہِ ٲسِو نہٕ آز پٮ۪ٹھ کیٛاہ ٲسِو تُہۍ، جنٛک فوڈ ٲسِو نہٕ تُہۍ استعمال کَران کِہیٖنۍ۔ یہِ تہِ تُہۍ گَرَس منٛز کھٮ۪ن چٮ۪ن آسیو پَنُن مول موج دِوان، تی ٲسِو تُہۍ کھٮ۪وان۔